sorry. You have reached a number that has been disconnected. اقبال سوا یہ دنیا کوتا خوبصورت منانا اوسم ساحل پائے ییلہ بہ جنگل کھوتس تتہ اس تھت تھت پہاڑ بڑ بڑ مدان منانا اوس یہ سید سوڈ جنت باسان کیا جنت چھا آسان عطا نادان خدا سوبا فرماوان کہ جنت چ وادی چھ تیژہ حسین کہ أکس انسان سندس ذہنس منز ہیکن تصور گژھتھ بہ دمے مفصلین نظر کار سے تیتس کالس تلی تُہۍ کیٛاہ یہِ تَتھ کَران أسۍ ٲسۍ یِتھ پٲٹھۍ أمۍ سٕنٛدۍ نانہِ فاتحت بَران تۄہہِ ما بوٗزوٕ مےٚ بوٗز یِتھ پٲٹھۍ اوس بٕڈِ بَب وَنان سُہ چھُ گوٚمُت باغ جِنٲرۍ کِنۍ ہے کوٚتہٕ بَیا کوٚتہٕ بہٕ نیرَن سُہ ژھانٛڈنہِ ہے مےٚ بوٗز یُس تور چھِ گژھان سُہ چھُنہٕ واپسٕے یِوان
یا بھیا یا اوور نہ گژھن مے بوز اس اوور چھ گژھن سہ چھ نہ واپس یوان بلا اسہ نیرو پانس گھر یا تہ چھو یون کنا پک دوس آر ون مے اس تم سہ ماج ہند وتن پیوان یاد بہ ژھارن سہ کن تہ حالتس منز اگر چہ یون چھ تہ یون چھ نہ تہ یاد سن دۄہ تیٚتھ مےٚ وَلہٕ ہا سہ نیرو گَرٕ گَرِکۍ آسان ژھانڈان کَمٹ گام ہیٚتِتھ رَٹ Yes, yes, yes.